یِمَن تٔمۍ نفرَن مےٚ یِم تیٖر دِتۍ، تَتھ نفر چھُنہٕ مانان نوٚنُے۔ دۄہ راتھ چھِ مےٚ یِمنٕے تیٖرَن سۭتۍ گژھان۔ برٛہ، برٛہ، برٛہ۔ کیٛاہ کَرٕ وۄنۍ بہٕ خۄدایا؟ گَرِکٮ۪ن ہُنٛد بُتھ تہِ ووت مےٚ واریاہ کال۔ برٛہ، برٛہ، برٛہ۔ برٛہ، برٛہ۔ رَچھِنۍ چھِ مےٚ لَگان تیٖر تہِ، وۄنۍ رَچھوکھ۔ برٛہ۔ مےٚ باسان، یہِ نفر چھُ کینٛہہ نَتہٕ کینٛہہ اَتٮ۪ن، أمِس چھُ واریاہ تیٖر۔ یہِ چھُ اَتٮ۪ن، أمِس کَرٕ بہٕ، مےٚ باسان، کینٛہہ نَتہٕ کینٛہہ بِدَتھ۔ وۄنۍ وٕچھے بہٕ، أمِس دِمے بہٕ یِم سٲری زٕ تیٖر۔ وَلہٕ، یہِ کیٛاہ، أسۍ گژھو یَپٲرۍ، وٕچھو یِم تیٖر، تیٖر نِمہوس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ڈیزا ٹھیٖک چھُو حظ؟ صحت چھا ٹھیٖک؟ شُکر خۄدایَس کُن۔ ژٕ کیٛاہ کران ییٚتٮ۪ن؟ مےٚ ٲسۍ یِم تیٖر نا، مٲلکہٕ سٕنٛدۍ تیٖر، یِمو ٲسۍ أنۍمٕتۍ نَیہِ، وۄنۍ چھُس یِمَے رَچھان۔ ژٕ کَتھ نَیہِ چھُکھ آسان؟ ہے، مےٚ نہ سا یِمَن نَیہِ ہِنٛز ناوٕے پَے نا۔ بہٕ اوسُس نوٚوُے۔ پہلوان چھُکھ آسان، گلیشرس چھُکھ آسان، ژٕ کَتھ نَیہِ چھُکھ آسان؟ مےٚ چھَنہٕ ناوٕے پَے، بہٕ اوسُس نوٚوُے نوٚوُے یَتھ منٛز، اَمے موٗجوٗب۔ اگر وۄنۍ مےٚ کینٛہہ۔ ژٕ کر کٲم۔ ہاں۔ ژٕ دِ تیٖر مےٚ اَتھِ۔ ہاں۔ تہٕ نیر گژھ ژٕ خۄدایَس حوالہٕ، بہٕ رَچھَکھ پانَے۔ مگر یِم مےٚ راے ہے، نہ حظ، نہ حظ، یِم چھِ ژےٚ مےٚ حوالہٕ۔ یِم چھِ مےٚ پَنٕنۍ تیٖر۔ کینٛہہ حظ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ کَرٕ یِم تیٚلہِ تیٖرَن واپَس۔ ژٕ یِکھ کٲلۍ کٮ۪تھ شامَن، اِنشاءاللہ۔ ٹھیٖک چھُ، پَتہٕ دِمہٕ بہٕ یِم واپَس، ہاں؟ پَتہٕ دِمہٕ بہٕ رۄپیَس 200۔ نہ، أمِس کَتہِ دِمہٕ بہٕ یِم تیٖر واپَس؟ سُہ چھا ووٚتھمُت؟ أمِس دِمہٕ بہٕ وۄنۍ یِم تیٖر واپَس؟ یِم تھاوٕ بہٕ گَرے گانَس منٛز وۄنۍ۔ أمِس تھاوٕ بہٕ پَے۔ أمِس چھَنہٕ پَیی بہٕ کَتہِ چھُس روزان۔ خۄدایا، 5-6 دۄہ وٲتۍ آز أمِس اوٗرۍ۔ خبر پَیی چھَنہٕ کَتھ حالَس منٛز چھُ، ٹھیٖک چھا نہ چھا ٹھیٖک۔ فون تہِ چھُس، سُہ چھُنہٕ تھوٚومُت گَرے، اَکھ فون چھُ گَرَس منٛز۔ خبر کر یی بِچار وۄنۍ اورٕ۔ خبر کر یی وۄنۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک ہے؟ آ، ژٕ چھُکھ ٹھیٖک؟ اَوا ٹھیٖک چھُ، آوُس تَتہِ۔ ہے، ژےٚ ٲسٕے وُہَن دۄہَن کٲم کیٛاہ سَمجھ وٲلۍ؟ نہ، مےٚ ٲس واریاہ کٲم، وُنہِ ٲس 14 دۄہَن ہٕنٛز کٲم تہٕ ژےٚ چھےٚ پَے۔ اَوا۔ کُس سا نفر اوس، نیک نفر آوٕے۔ اَوا۔ دوٚپُن، وَلہٕ بہٕ رَچھٕ چانہِ بدلہٕ یِم تیٖر، گژھ ژٕ گرٕ، ژےٚ چھُے آے۔ کُس نفر آو، کُس نیک نفر؟ بہٕ نہ زاننٕے خبر، مےٚ نہ تٔمۍ سُنٛد ناوٕے پَے۔ دوٚپُن، وَلہٕ بہٕ رَچھٕ تیٖر، کٲلۍ کٮ۪تھ شامَن یِس، پَتہٕ دِمَے ژےٚ بہٕ یِم واپَس تَمے دۄہ۔ سُہ زانہِ ہا سُہ نفر۔ نہ، بہٕ نَے زاننٕے، سُہ اوس تٔتی، تٔمِس ٲسۍ پَنٕنۍ تیٖر، دوٚپُن، ژٕ کَتھ نَے چھُکھ تیٖر ترٛاوان؟ مےٚ ووٚنُس، مےٚ چھَنہٕ یِمَن نَیَن ہٕنٛز ناوٕ پَے کینٛہہ۔ وۄنۍ وَلہٕ بہٕ رَچھٕ چٲنۍ تیٖر تہٕ گژھ ژٕ گرٕ۔ مگر ہنٛگتہٕ منٛگہٕ کِتھ پٲٹھۍ ہیٚکہِ سُہ بھروسہٕ کٔرِتھ کٲنٛسہِ پٮ۪ٹھ؟ سُہ زَن اوس کینٛہہ فرٛاڈ وراڈ۔ پَتہٕ گژھِ فرٛاڈ۔ پَتہٕ گٔے پونٛسہٕ تہِ چھِنہٕ، تِم ہٮ۪کوکھ نہ کھٲلِتھ۔ تہٕ پَتہٕ کَتہِ نی ژےٚ تیٖر سُہ؟ مگر بھروسہٕ چھُ أزکِس زمانَس پٮ۪ٹھ بھروسٕے۔ وۄنۍ کیٛاہ کَرو؟ مٲلِک رَٹی ژےٚ۔ تٔمِس فون نمبر تہِ گوٚو تٔمِس مٔشتٕے فون۔ اَوا، ژٕ کیٛاہ اِنسانا چھُکھ؟ گۄڈٕ ہیٚکہِ ہا فون نمبر کینٛہہ، ہیٚکہِ ہا کینٛہہ، ایڈرَس ویڈرَس۔ مےٚ دوٚپ، مےٚ چھے پَے، سُہ تھایہِ تٔمِس تیٖر تہِ اَصٕل پٲٹھۍ رٔچھِتھ۔ وۄنۍ کیٛاہ کَرٕ بہٕ تیٚلہِ، ہاں؟ وۄنۍ چھُ مےٚ تیٚلہِ واپَس گژھُن اوٗرۍ گۄڈٕ۔ گژھ واپَس، ژٕ گژھ پھٹوفٹ واپَس۔ بیٚیہِ کوٗتاہ کینٛہہ اوٚن تھا؟ خرچہ ورچہ؟ اَوا، توٚملہٕ بیگ اَنیٛاوُے مےٚ۔ تٔمۍ ژھٕنۍ مےٚ ایڈوانس رۄپیَس 2000۔ اَوا، اَوا۔ توٚملہٕ بیگ اوٚن مےٚ، بیٚیہِ مےٚ مرژٕوانٛگَن تہِ۔ ژٕ سٲرسٕے باغ، ژٕ گژھ واپَس، ژٕ وٕچھ نفر کیٛاہ چھُ سا کِہیٖنۍ۔ مےٚ باسان توٗرۍ گژھٕ بہٕ گۄڈٕ بابا۔ نیر، نیر۔ کُس تاوَن؟ وۄنۍ بہٕ بیٚہہ بیٚہہ تاوَن، اَتٮ۪ن پننہِ غریٖبی۔ أکیٛاہ نہٕ کھٮ۪نَس کینٛہہ، بیٚیہِ ژھینان بیٛاکھ تاوَن۔ یہِ گٔے زِندگی، یہِ گوٚو تاوَن۔